باز آ، ہر آنچہ ہستی باز آ۔ ژٕ یہِ باز۔ اگر ژٕ تاس چھُکھ گِوان، باز یہِ، چرس چھُکھ چٮ۪وان، باز یہِ، شراب چھُکھ چٮ۪وان، باز یہِ، بدکٲری منٛز چھُکھ مُبتلا، باز یہِ، رُشوتس منٛز چھُکھ، باز یہِ، اَپُز چھُکھ وَنان، باز یہِ، مٲلِس ماجہِ ستاوان، باز یہِ، اولادن ہُنٛد حق چھُتھ کھیوٚمُت، باز یہِ، باین بیٚنٮ۪ن ہُنٛد حق چھُتھ کھیوٚمُت، باز یہِ۔ گر کافر و گبر و بت پرستی باز آ۔ اگر ژٕ نافرمان چھُکھ گوٚمُت، ژےٚ چھےٚ سٲرٕے زٔمیٖن بٔرمٕژ، مگر ان رحمتی واسعہ، میٲنۍ رحمت چھے سٮ۪ٹھاہ۔ حدیث پاک چھُ، رسول کریم صلی اللہ علیہ وسلمو فرمووُکھ، ییٚلہِ اکھ انسان گۄناہ چھُ کران، أمِس گۄناہ گژھنہٕ پتہٕ چھُ یہِ پروردگارس کیٛاہ کران؟ معٲفی ہٮ۪وان، توبہٕ کران۔ توبہٕ کوٚرُن پزِ دِلہٕ۔ کینٛہہ کالا گوٚو، یہِ روٗد اتھ پٮ۪ٹھ ثٲبت قدم۔ کینٛژٕ ٹایمہٕ بعد پھُٹُس یہِ توبہٕ، بیٚیہِ کٔرِن گۄناہ۔ پتہٕ گوٚوُس بیٚیہِ خیال، نہ، رٹن وول چھُم پروردگار، پَیی چھَنہٕ یتھ ۂٹِس کتھ لگہِ تھپھ۔ بیٚیہِ کوٚرُن توبہٕ۔ کینٛژٕ ٹایمہٕ بعد کٔرِن بیٚیہِ گۄناہ۔ یہِ سلسلہٕ چھُ جٲری، توبہٕ تہِ، گۄناہ تہِ، توبہٕ تہِ، گۄناہ تہِ۔ فرمان اکھ وقت چھُ واتان، پروردگار چھُ یِمن فرشتن اعلان کران، یہِ چھُ میون بندٕ، أمِس چھُ خیال زِ گۄناہ کرنہٕ پتہٕ چھُ مےٚ کُستام رٹن وول، مےٚ چھُ کُستام پکڑ کرن وول۔ فرشتو گواہ روٗزِو، مےٚ کوٚروٕ أمِس مغفرت، وۄنۍ یہِ أمِس دِل وَنہِ تہِ کٔرِو۔ مےٚ بخشو أمِس، مےٚ کٔرِو سٲری گۄناہ معاف۔ مطلب کیٛاہ گوٚو؟ یہِ چھُ تیوٗتاہ پتہٕ استقامت توبس پٮ۪ٹھ روزان، أمِس چھُنہٕ وۄنۍ گۄناہ کرنُک موقعہٕ میلان۔ بہٕ دِمہٕ ہا پننہِ بیبہِ لاشتس پٮ۪ٹھ نظر، أسۍ دِمہو سٲری پننہِ بیبہِ لاشتس پٮ۪ٹھ نظر۔ اپُز عام، بہٕ تہِ ونان اپُز، تُہۍ تہِ ونان اپُز، سٲری ونان اپُز۔ رُشوت عام، بدکردٲری عام، غلط کامہِ عام۔ مےٚ چھُ پانس پتہ، تۄہہِ چھو پانس پتہ میانہِ ذٔریعہٕ کم کم غلط کامہِ چھِ گژھان۔ بہٕ کمن کمن کامٮ۪ن منٛز چھُس مُبتلا، مےٚ چھُنہٕ وننُک ضروٗرت۔ تُہۍ چھِو میانہِ نِش زیادٕ دانا، تُہۍ چھِو میانہِ نِش زیادٕ سمجھدار، تۄہہِ چھو پتہ بہٕ کُس گۄناہ چھُس کران۔ ہر أکِس چھِ پننہِ پننہِ جایہِ پننٮ۪ن کارن ہٕنٛز پتہ، پننٮ۪ن کرتوٗتن ہٕنٛز پتہ۔ أسۍ ہٮ۪مو پننہِ بیبہِ سام، أسۍ ہٮ۪مو پننٮ۪ن گرن سام، أسۍ وٕچھو سانٮ۪ن گرن منٛز کۄس روگردٲنی چھِ گژھان، توبہٕ کرو۔ چلو، پزِ دِل اگر توبہٕ کرو، وٕچھو کۭتِس کالس روزو اتھ پٮ۪ٹھ ثٲبت قدم۔ خدا نخواستہ پتہٕ اگر سُہ توبہٕ پھُٹ، بیٚیہِ کرو توبہٕ۔ پتہٕ وٕچھو کۭتِس کالس روزو، بیٚیہِ کرو توبہٕ۔ یا أسۍ تہِ گژھو تٔمِس متعلق، ییٚمِس متعلق رسول کریم صلی اللہ علیہ وسلم فرمو زِ اللہ تبارک و تعالیٰ چھُ أمۍ سُنٛد توبہٕ پھُٹُن، پتہٕ بیٚیہِ توبہٕ، پتہٕ پھُٹُن، پتہٕ بیٚیہِ توبہٕ، پتہٕ پھُٹُن، پتہٕ بیٚیہِ توبہٕ۔ أمِس پٮ۪ٹھ چھِ اللہ تبارک و تعالیٰ سٕنٛز رحمت جوشس منٛز یِوان۔ رب الکائنات چھُس فرمان، میانہِ بندٕ، یہِ دِل وَنی کر ژٕ وۄنۍ، وۄنۍ کرے نہٕ وۄنۍ پکڑ کِہیٖنۍ، وۄنۍ گٔے ژےٚ معٲفی۔ اللہ۔